السلام علیکم۔ بیٚیہِ اَکہِ لَٹہِ تُہٕنٛدِس خدمتَس منٛز حفیظ اللہ حٲضِر۔ آز اوس یہِ روٗدٕے پٮ۪وان تہٕ بہٕ تہِ اوسُس گَرِ بِہِتھٕے۔ مےٚ پیوٚو أتھۍ سۭتی اَکھ واقعہ یاد۔ یُس یہِ واقعہ چھُ، یہِ چھُ اکبرس تہٕ بیٖربلس سۭتۍ اَکہِ ساتہٕ سپدیومُت۔ تُہۍ ٲسۍزیو یہِ چینل کران سبسکرایب، بیٚیہِ چھُ اَتھ بیل آیکن ٲسۍزیو دباوان، تاکہِ میٲنۍ یِم تہِ ویٖڈیو یِن، تِم یِن برونٛٹھ کُن تۄہہِ۔ واقعہ چھُ یِتھ کٲٹھۍ کہِ اکبرس تہٕ بیٖربلس لٔج اَکہِ ساتہٕ أکِس کَتھِ پٮ۪ٹھ بحث اکھ تہٕ دوٚپنس، "ژٕ وَن تہٕ مےٚ اکھ کَتھا اکھ، زیادٕ چھا دُنیاہَس منٛز گاشہٕ دار کِنہٕ أنۍ؟" دَپان یُس یہِ بیٖربل چھُ، أمۍ ووٚن اکبرس، دوٚپنس، "ہے، زیادٕ ہسا چھُ دُنیاہَس منٛز أنۍ۔" دوٚپنس، "ہے، ژٕ ما چھُکھ ڈلیومُت؟ کِتھ کٲٹھۍ چھِ أنۍ؟" دوٚپنس، "ژےٚ دِمَے بہٕ ہٲوتھٕے۔" دوٚپنس، "کیٛازِ؟ کِتھ کٲٹھۍ دِکھ ژٕ ہٲوِتھ؟ یہِ کِتھ کٲٹھۍ یی أتھۍ اِنسانَس کہِ ہُہ چھا گاشہٕ دار کِنہٕ ہُہ چھُ اوٚن؟" دوٚپنس، "سٲری چھِ تقریٖباً آسان گاشہٕ دارٕے۔" دوٚپنس، "نہ سا، یہِ چھے غلط کَتھ۔" دوٚپنس، "تَلہٕ سا، کِتھ کٲٹھۍ دِکھ ژٕ وۄنۍ ثٲبِت کٔرِتھ؟" دَپان، وۄنۍ گٔے کٲم اَتھ۔ دوٚپنس، "ژٕ کَر کٲم، ژٕ اَنناو رَز اَکھ۔" دوٚپنس، "اَننٲو مےٚ رَز۔" دوٚپنس، "وَل سا مےٚ سۭتۍ۔" دوٚپنس، "ٹھیٖک چھُ۔" بیٚیہِ تُلِکھ سِپاہ زٕ ژور سۭتۍ تہٕ أکِس سِپاہَس اَتھِ تھٲو کاپی۔ أمۍ بیٖربلن ووٚن أمِس سِپاہَس، دوٚپنس، "یُسُے اورٕ نفر آسی یِوان تہٕ بہٕ آسَے وَنان، یہِ کیٛاہ چھُ، ژٕ ٲسۍ لیکھان۔" تہٕ ؤتھۍ تہٕ درٛاے یِم دۄنوَے اَتھ ژوٗنٛٹھِس کُن تہٕ بیٖٹھۍ۔ أسۍ ہسا گژھو ژوٗنٛٹھِس پٮ۪ٹھ، ییٚتٮ۪ن ژور وَتہٕ چھِ رَلان، تَپٲرۍ یی ہر کانٛہہ تہٕ وٕچھو کٔمِس چھُ گاش تہٕ کٔمِس چھُنہٕ گاش کینٛہہ۔ وَنان چھُ بیٖربل أمِس۔ یُس یہِ بیٖربل اوس تہٕ دَپان، دوٚپنَس، "بیٚہہ سا ژٕ پَتھر وَتہِ پٮ۪ٹھ۔" دوٚپنَس، "ٹھیٖک چھُ۔" دَپان، یہِ تہِ بیوٗٹھ أمۍ سٕے سۭتۍ تہٕ دوٚپنَس، "یۄس یہِ رَز چھِ، ژٕ رَٹھ اَکہِ اَندٕ تہٕ بہٕ رَٹَے بیٚیہِ اَندٕ۔" دوٚپنَس، "پَتہٕ کیٛاہ کَرو؟" دوٚپنَس، "أسۍ دِمو یَتھ وَڑ، أسۍ لاگو یہِ وٕٹھٕنۍ۔" دوٚپنَس، "ٹھیٖک چھُ، لاگو۔ پَتہٕ کیٛاہ گژھِ اَمہِ سۭتۍ، کِتھ کٲٹھۍ تَرِ سَمٕجھ؟" دوٚپنَس، "ژٕ مہٕ بَر ٹٮ۪نشَن کینٛہہ۔" دَپان، لٲج یِمو اَتھ وَڑ دیُن تہٕ وٕٹھٕنۍ۔ تھوڑا ٹایم ییٚلہِ سَپدیو تہٕ اورٕ آو نفرا اَکھ تہٕ أمۍ وٕچھ یِم أتھی اکبر تہٕ بیٖربل وٕچھان أتھی اَتھ رَزِ دِوان وَڑ تہٕ أمِس چھُ وۄنۍ وَنُن، "ہے، تۄہہِ کیٛاہ چھُو اَتھ رَزِ کَرُن؟ تُہۍ کیٛاہ چھُو اَتھ وٕٹھَن دِوان؟" أمۍ ووٚن یِمَن، دوٚپنَکھ، یُتھُے یہِ آو، أمۍ ووٚنُکھ، دوٚپنَکھ، "ہے، کیٛاہ چھُو کَران؟" دَپان، ہیٚنٛدوس دوٚپنَس، "لیکھ سا اوٚن۔" تہٕ ووٚتھ تہٕ درٛاو، دوٚپنَس، "ہے، یِتھ کٲٹھۍ چھِ رَز وٕٹھان"، تہٕ درٛاو یہِ نفر۔ دَپان، ہیٚنٛدوس دوٚپنَس، "ہے، ژےٚ کیٛازِ لیوٚکھُتھ یہِ اوٚن؟" دوٚپنَس، "اورَے آو، أمۍ وٕچھ أسۍ رَز تہِ وٕٹھان۔ أمۍ کیٛازِ ووٚن بیٚیہِ تُہۍ کیٛاہ چھُو کَران؟ أمۍ وٕچھ نہ أسۍ رَز وٕٹھان، أمۍ کیٛازِ ووٚن یہِ؟" دوٚپُس، "ہے، اَہَن حظ، آ، یہِ چھِ حقیٖقت، یہِ چھُ اوٚن۔ أمۍ وٕچھ تہِ أسۍ۔" بیٛاکھ نفر آو یِتھَے کٲٹھۍ تہٕ دوٚپنَکھ سیوٚدُے، "ہے، کیٛاہ چھُو کَران؟" دوٚپنَس، "لیکھ سا دوٚیِم اَکھ تہِ، یہِ چھُ اوٚن۔" دَپان آو ترٛیٚیِم نفرا تہٕ دوٚپنَس، "بَس چھُس سلامت چھا ٹھیٖک پٲٹھۍ؟" دوٚپنَس، "اَہَن حظ، ٹھیٖک پٲٹھۍ۔" دوٚپنَس، "تُہۍ کیٛاہ چھُو اَتھ رَزِ کَرُن؟" دوٚپنَس، "ہے، یہِ چھُ زبردست گاشہٕ دار، أمۍ ووٚن اورَے، تۄہہِ کیٛاہ چھُو رَزِ کَرُن؟" ووٚن بیٖربلَن أمِس سِپاہَس، دوٚپنَس، "لیکھ سا، یہِ چھُ گاشہٕ دار۔" یِتھَے کٲٹھۍ آو بیٛاکھ نفر اَکھ، تٔمۍ تہِ دوٚپُکھ، "تُہۍ کیٛاہ چھُو کَران؟" گوٚو سُہ تہِ اَنٮ۪ن منٛز شٲمِل۔ کانٛہہ نفرا آو مٔنٛزۍ، دوٚپنَکھ، "ہے، تۄہہِ کیٛاہ چھُو اَتھ رَزِ کَرُن؟" گوٚو یہِ گاشہٕ دار۔ یِتھَے کٲٹھۍ ییٚلہِ یِمو پَتہٕ لاسٹَس گِنتی کٔر، اَتہِ وٕچھِکھ زیادٕ أنۍ۔ اَتہِ ووٚنمُت تِمو نفرو، "تُہۍ کیٛاہ چھُو کَران؟" زیادٕ تَر چھُ ووٚنمُت اَتہِ نفرو، "تُہۍ کیٛاہ چھُو کَران؟" گوٚو تِم زیادٕ ہسا ٲسۍ أنۍ۔ کینٛژوٕے نفرو ووٚن اَتہِ، "تۄہہِ کیٛاہ چھُو اَتھ رَزِ کَرُن؟ تُہۍ کیٛاہ چھُو یہِ وٕٹھان؟" تِم بَنے گاشہٕ دار۔ أتھۍ پٮ۪ٹھ ووٚنُس پَتہٕ بیٖربَلَس، دوٚپنَس، "مےٚ وَنے نا زیادٕ چھُ دُنیاہَس منٛز أنۍ۔" دوٚپنَس، "ہے، ژےٚ ووٚنُتھ حقیٖقت۔ زیادٕ چھِ أنی پٔزۍ پٲٹھۍ۔" یِتھَے کٲٹھۍ أسۍ تہِ ییٚلہِ کُنہِ ساتہٕ بیٚہمو، کَرو کینٛہہ، یُسُے یِوان چھُ، سُہ چھُ وَنان، "تُہۍ کیٛاہ چھُو کَران؟" اَگَرے کینٛہہ کٲم آسو کَران، تَتہِ چھُ سُہ وٕچھان تہِ، یِم چھِ کٲم کَران، توتہِ وَنہِ، "تُہۍ کیٛاہ چھُو کَران؟" تٔتھۍ پٮ۪ٹھ چھُ یہِ، یُس یہِ واقعہ چھُ، یہِ چھُ سَپدیومُت۔ مِلو بیٚیہِ کُنہِ ویٖڈیوَس منٛز برونٛٹھ کُن، توٚتام السلام علیکم۔